عرس مبارک شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، یُس زن 20 اکتوبر 2025 بروز ژٔنٛدٕروار انعقاد سپدِ۔ روحٲنی مجلساتن سۭتۍ سۭتۍ سپدن دعا تہِ۔ تۄہہِ پاوٕ ژیتس زِ 18 اکتوبر 2025 بروز بٹوار یِیہِ پۄشاک بندی ہُنٛد اہتمام کرنہٕ اور امہِ باوجوٗد آسہِ 19 اکتوبر 2025 بروز آتھوار، یتھ منٛز زن رٲتۍ راتس شب خوٲنی ہُنٛد سلسلہٕ لگاتار جٲری روزِ، یتھ منٛز زن کلام پاکن ہٕنٛز تلاوت کرنہٕ یِیہِ، ذکر اذکار، نعت خوٲنی تہٕ منقبتن ہُنٛد سلسلہٕ لگاتار جٲری روزِ۔ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت و احترام سان، لولہٕ سان مناونہٕ یِوان۔ تۄہہِ سارنٕے دوستن چھےٚ پُرخلوص دعوت یِوان کرنہٕ زِ اتھ بابرکت مجلس منٛز گژھن شرکت اور أتھۍ سۭتۍ سۭتۍ یہِ اطلاع واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ ویڈیو کٔرِو شیئر۔ شُکریہ۔